تن صحت سلامت پنُن گرٕ، ییٚمِس نِش تِم چھِ، تِہنٛدِس دِلن تہِ پیٚیہِ تن رحم، اسہِ وٲتن صحت سلامت پنُن گرٕ، کیازِ أسۍ چھِ وٕنکیٚن ژور گرٕ وٲران، ودان تہٕ وتلان یِتھے کٲٹھۍ۔ تُہۍ وٕچھتو سٲنۍ حالات، یہِ گٔے موج بیٚنہِ، یہِ چھِ اسہِ موج بیٚنہِ۔ أمۍ سُنٛد روٗد مےٚ یی خیال، یہِ ہسا گوٚو ڈیوٹی۔ اَتہِ پٮ۪ٹھ چھَنہٕ پَتہٕ پَیی، فون گٔے بنٛد۔ وۄنۍ چھُ اِنصاف، وۄنۍ کٔرۍتو مہربٲنی کٔرِتھ، اگر کُنہِ جایہِ غلطی چھَس کَتھِ منٛز گٔمٕژ، تَتھ دیٖتو اَسہِ معٲفی۔ नाजरीन, इस वीडियो में हम बात करने वाले हैं एक शॉकिंग अपडेट के बारे में जो कुलगाम से सामने आई है। नाजरीन, बताया जा रहा है कि वहां पे एक बाप बेटा जो है वो मिसिंग हुए हैं। नाजरीन, स्क्रीन पे आप उन लोगों की तस्वीर देख भी सकते हो, यही दोनों कल से मिसिंग हुए हैं। फैमिली का यही कहना है कि कुछ बंदे हमारे घर आए थे और उन्हीं लोगों के साथ ये गए, लेकिन हमने ये सोचा था कि ये शायद पीडीडी डिपार्टमेंट से आए हैं इसको बोलने के लिए, "चलो ड्यूटी आ जाओ", क्योंकि वो एज ए इंस्पेक्टर का काम कर रहा था पीडीडी डिपार्टमेंट में। चलो नाजरीन, सबसे पहले हम ये जानने की कोशिश करेंगे फैमिली का क्या कुछ कहना है इसके हवाले से और वहाँ के मुकामी लोगों का क्या कुछ कहना है, उसके बाद हम बात करते हैं। بشیر احمد چھُم خاندار، زُبیر صٲب چھُم نیٚچوٗ۔ أسۍ ٲسۍ راتھ بَتہٕ یوت کھیوٚو تہٕ أسۍ ٲسۍ أتھی أنٛدرٕ کَنۍ بِہِتھ۔ یہِ توٚر بیٚیِس کَمرَس منٛز، کھیوٚوُن بَتہٕ میوٚنٛڈا تہٕ مےٚ دوٚپ، "ژٕ گژھکھا ڈیوٹی؟" دوٚپُن، "نہ، اَسہِ لوگ پاوَر۔" دوٚپُن، "اَسہِ لوگ پاوَر، بہٕ گژھٕ نہٕ۔" مےٚ دوٚپُس، "اچھا، ؤلِو کھیٚیِو بَتہٕ، پَتہٕ گژھو کھَہَس پٮ۪ٹھ۔" یہِ بیوٗٹھ اَپارِ، أمۍ نیٚچوۍ تہِ کھیوٚو بَتہٕ میوٚنٛڈ تہٕ یہِ تہِ درٛاو نٮ۪بَر، بیوٗٹھ أتھی وَرَنڈاہَس پٮ۪ٹھ۔ أسۍ چھِ أنٛدرٕ کَنۍ کھٮ۪وان زَنان مٔڈۍ بَتہٕ، بیٚیہِ ٲسۍ أسۍ اَتہِ پٔژھۍ، اَسہِ اوس نِکَس یہِ ہسا یہِ سۄنَتھ کٔرمٕژ۔ اَسہِ کھیوٚو بَتہٕ میوٚنٛڈ، أسۍ چھِ أتھۍ خیالَس، اَسہِ دوٚپ، أمِس چھِ یِوان یِم پَنٕنۍ نفر، یہِ چھُ ڈیوٹی گژھان گَرٕ سُلہِ گَرٕ ژیٖرۍ، تہٕ آیَس نہٕ کانٛہہ تہٕ یہِ گوٚو ڈیوٹی ظٲہرَن۔ اَسہِ کوٚر نہٕ اُکُن پرٛژھانہ کِہیٖنۍ، یہِ کوٚت گوٚو۔ یوٚتامَتھ یہِ 3 چھِ بَجان، مےٚ کوٚر أمِس 3 بَجہِ فون۔ أمۍ تُل نہٕ فون کینٛہہ، فون گوٚو، مگر أمۍ تُلہُے۔ بیل گٔے، أمۍ تُل نہٕ فونٕے۔ مےٚ دوٚپ، یہِ ما آسہِ آوُر، یہِ ما آسہِ دفترَس منٛز، وۄنۍ کَتھ کَرَس تہٕ کَرَس بٔلۍ۔ یوٚتانٮ۪تھ شام 6 چھِ بَجان۔ أسۍ چھِ اَپٲرۍ یَپٲرۍ أتھۍ منٛز۔ 6 بَجے مےٚ دوٚپ، یہِ کیٛاہ، أمِس گوٚو ژیر، یہِ اوس منٛزٕ یِوان ژیٖرۍ تہِ، منٛزٕ سُلہِ تہِ۔ تہٕ 6 بَجے مےٚ دوٚپ یِمَن گَرِ، مےٚ دوٚپ یِمَن شُرٮ۪ن، تِمَن ہے فونٕے تُلان، تٔمِس چھُ گوٚمُت سُچی بنٛد تہٕ سُہ چھُنہٕ آمتُے۔ اما بہٕ چھَس دَپان، بہٕ وَنہٕ أمِس نیٚچوِس، پاپہٕ کوٚت گٔیاوٕ، یَوٕ ژےٚ أمِس پاپَس کوٚرُتھ آلو، یہِ کوٚت گوٚو؟ بہٕ توٚرُس أہٕنٛدِس کَمرَس منٛز، یہِ تہِ نہٕ کِہیٖنۍ۔ بہٕ چھَس دَپان، یہِ ما درٛاو اُکُن یُکُن، چھَس پرٛاران، أمِس تہِ چھَس کَران فون، اَتہِ تٔمِس تہِ سُچ بنٛد۔ تٔمِس تہِ سُچ بنٛد، بَس، سُے چھُ ساتھ، أسۍ چھِ کَران فون ہُمِس تہِ، ہُمِس تہِ، تہٕ اَسہِ لٔج ژھَٹھ ژھَٹھ۔ بہٕ چھَس دَپان، خۄدایا، یہِ اگر ہُہ گوٚو ڈیوٹی، ہُہ نِکہٕ کوٚت گوٚو؟ تُہنٛدِ وننہٕ مُطابِق چھِ کٕم تام گرٕ آمٕتۍ یِم۔ اہن حظ۔ تُہۍ ٲسوا تَمہِ ساتہٕ گرِ تہٕ کٕم نفر آیہِ تۄہہِ گرٕ؟ نہ حظ، مےٚ وٕچھ نہٕ تِم پانہٕ کینٛہہ، أسۍ ٲسۍ أنٛدرٕ کَنۍ بَتہٕ کھٮ۪وان۔ مگر وٕچھ ییٚتٮ۪ن ییٚمۍ کورِ بِہِتھ، دوٚپُن، مےٚ دوٚپ، تۄہہِ آیوٕ یِم پٔژھۍ، تۄہہِ چھِو یِوان آز پٔژھۍ، کٕم تام لٔڑکہٕ ترٛےٚ آیہِ، تِمو دوٚپ، بشیٖر احمدٕنۍ جاے کَتہِ چھِ؟ مےٚ دوٚپُکھ، یہِ تہِ چھو ییٚتٮ۪ن۔ دوٚپُن، مےٚ وٕچھ دارِ کِنۍ تہِ، یہِ ژاو تُہٕنٛدِس آنٛگنَس منٛز تہٕ ہُم زٕ بیٖٹھِس نٮ۪برٕ کَنۍ۔ ہُم زٕ بیٖٹھِس نٮ۪برٕ کَنۍ۔ أمی چھُ ووٚنمُت، أمِس میٛٲنِس نیٚچوِس خبر کھوژنوو نہ کیٛاہ، أمۍ تہِ ووٚن نہٕ اَسہِ أنٛدرٕ کَنۍ وارٕ کینٛہہ۔ دوٚپُن، پاپہٕ کَتی؟ اوٚڑُے ووٚن، پاپہٕ کَتی؟ تہٕ درٛاو۔ بہٕ چھَس دَپان، یہِ چھِ اَسہِ وارٕ وارَے کَتھٕ کَران یہِ شُر۔ خبر کیٛاہ چھُ ووٚننَس تہٕ ہُمۍ سُنٛد روٗد مےٚ یی خیال، یہِ ہسا گوٚو ڈیوٹی۔ اَتہِ پٮ۪ٹھ چھَنہٕ پَتہٕ پَیی، فون گٔے بنٛد۔ وۄنۍ چھُ اِنصاف، وۄنۍ کٔرۍتو مہربٲنی کٔرِتھ، اگر کُنہِ جایہِ غلطی چھَس کَتھِ منٛز گٔمٕژ، تَتھ دیٖتو اَسہِ معٲفی۔ اَسہِ أنۍتو سٲنۍ شُر، سُہ چھُ اَسہِ۔ नाजरीन, आपने इस वीडियो को देखा है, आपकी क्या राय है इस वीडियो के बारे में? कमेंट सेक्शन में मुझे ज़रूर जवाब दीजिएगा। मेहरबानी करके इस वीडियो को ज़्यादा से ज़्यादा शेयर करना। चलो नाजरीन, मेरा ये आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआओं में याद रखना। बाकी अस्सलामु अलैकुम।